عُرسُک معنی کیٛاہ چھُ اور امہِ عُرسٕچ شرعی حیثیت کیٛاہ چھِ؟ نمبر 1، یہِ عُرسِ مبارک، امیُک عُرس کیازِ چھِ أسۍ مناوان تہٕ عُرسُک معنی کیٛاہ چھُ، امیُک شرعی حیثیت کیٛاہ چھِ؟ یہِ محترم عاشق صٲبو سوال تہِ کوٚر۔ عُرس اگر أسۍ وٕچھو، یہِ ہسا چھُ معنی خوشی، شٲدی۔ صحیح حضرت۔ یعنی عُرسُک معنی چھُ خوشی، خوشی، شٲدی کرٕنۍ۔ یعنی اگر أسۍ وٕچھو امہِ لحاظہٕ۔ دوٚیِم چیٖز، ییٚمہِ ساتہٕ أسۍ وٕچھو کہِ أسۍ کیازِ چھِ یہِ بُزرگانِ دیٖنن ہٕنٛدِس، یُس تِہُنٛد وفاتُک دۄہ چھُ آسان، وِصالُک دۄہ چھُ آسان، صحیح حضرت۔ یہِ کیازِ چھِ أسۍ منسوٗب اُکُن کران کہِ، صحیح حضرت، أسۍ چھِ یِہنٛدِس تتھ وفات کِس دۄہس ونان عُرسِ مبارک۔ عُرسِ مبارک، بے شک۔ عُرسِ مبارک کیازِ چھِ أسۍ یِمن ونان؟ تِکیازِ اتھ منٛز چھُ، اگر أسۍ علمِ لُغتس منٛز وٕچھو، بے شک۔ یا أسۍ وٕچھو، یہِ ہسا یِم اَسہِ لُغات چہِ کِتاب چھِ، فیروز اللغات یُس چھُ، اتھ منٛز چھُ درٕج کہِ تِم چھِ فرماوان کہِ لفظ عرس کا معنی یہ بیان کیا ہے کہ کسی بزرگ کی سالانہ مجلس فاتحہ جو تاریخ وفات پر ہو۔ یعنی کٲنٛسہِ بُزرگہٕ سُنٛد، اگر أسۍ امہِ لحاظ وٕچھو، کٲنٛسہِ بُزرگہٕ سُنٛد یُس تِہُنٛد وفاتُک دۄہ چھُ آسان، اور پتہٕ چھِ أسۍ سالانہ توٚتھس گژھان، مجلس کران یا تِہنٛزِ قبرِ ہٕنٛز زیارت کران۔ صحیح حضرت۔ یِتھَے کٔنۍ چھُ غیاث اللغاتس منٛز تہِ چھُ یہِ، اور عرس مجازاً بزرگوں کے فاتحہ خانے کی مجلس کو کہتے ہیں۔ بے شک حضرت، ییٚمہِ ساتہٕ چھِ أسۍ فاتحہ خانے مجلس کران، جو ان کی وفات کے دن سال بھر بعد کرتے ہیں، یعنی اکھ ؤری بعد چھِ کران۔ بے شک۔ کیونکہ دنیا کے غم کدہ سے کوچ کرنا عاشقوں کے حق میں بمنزلہ شان عروس ہی ہے۔ بے شک حضرت۔ یعنی دُنیا منٛز ییٚلہِ یِم بُزرگانِ عاشقانِ رسول صلی اللہ علیہ وسلم چھِ نیران، اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ چھِ نیران، یُس ہسا پتہٕ آسان چھُ یِہُنٛد یُس یہِ وفاتُک دۄہ چھُ آسان، دُنیا منٛز ییٚمہِ دُنیہٕکۍ یِم غم، دُنیہٕکۍ یِمو، دُنیا منٛز کوچ کٔرِتھ چھِ یِم گژھان، بے شک۔ پتہٕ چھِ یِم گژھان یِم عاشقن ہٕنٛدِ خٲطرٕ بمنزلہِ چھُ آسان شانِ عروسی۔ بے شک۔ یعنی یِمن چھُ آسان اکھ خوشی۔ خوشی ہُنٛدُے دۄہ۔ یِم چھِ یِمن سوالاتن منٛز گژھان کامیاب، بے شک۔ یِمن چھُ یِم تہِ قبرِ منٛز سوالات چھِ گژھان، اتھ منٛز چھِ کامیٲبی میلان۔ بے شک۔ اللہ تعالیٰ چھُ یِمن پننیو انعاماتو سۭتۍ نوازان۔ بے شک۔ تہٕ یِمن چھُ اکھ خوشی اتٮ۪تھ مقام آسان، صحیح حضرت، کہِ یِم گٔے اتھ امتحانس منٛز کامیاب۔ کامیاب، بے شک۔ تہٕ اوے چھُ، یہِ چھُنہٕ عامن ہٕنٛدِ خٲطرٕ عُرس یِوان مناونہٕ کینٛہہ، یہِ چھِ تِمٕے یِم اللہ تعالیٰ سٕنٛدۍ ؤلی آسن، بُزرگ آسن، بے شک، ٹٲٹھۍ آسن، صالح آسن، تہٕ یہِ چھِ تِہنٛدِ تہٕ مگر امیُک اصلی ییٚمہِ ساتہٕ أسۍ شرعی حیثیت أسۍ وٕچھو، یہِ چھُ ییٚمہِ جامع ترمذی کہِ حدیث شریف سۭتۍ محدثین عظامو، صحیح، یہِ ہسا اَمِچ شرعی حیثیت بیان کٔرمٕژ کہِ یُس جامع ترمذیَس منٛز تہِ چھُ حدیث شریف، مشکوٰۃ شریفس منٛز تہِ چھُ حدیث، مشہوٗر حدیث کہِ ییٚلہِ حضور صلی اللہ علیہ وسلمو فرموو، ییٚلہِ قبرِ منٛز أمِس میتَس چھِ ترٛاوان، پتہٕ ییٚلہِ أمِس سوال جواب چھُ گژھان، پتہٕ ییٚلہِ سوال جوابن منٛز کامیاب چھُ گژھان، بے شک، اور پتہٕ چھُ أمِس یِوان، حدیثٕکۍ الفاظ چھِ، أمِس چھُ یِوان وننہٕ، نم کنومۃ العروس، شۄنٛگ یِتھ کٲٹھۍ عروس چھُ شۄنٛگان، عروس معنی گوٚو یِتھ کٲٹھۍ دُلہن، یعنی مہرِنۍ چھُ شۄنٛگان۔ أمِس چھُ حدیث پاکس منٛز حضورو فرموو، أمِس چھُ یِوان وننہٕ نم، یعنی شۄنٛگ، کنومۃ العروس، یِتھ کٲٹھۍ مہرِنۍ چھُ شۄنٛگان، شۄنٛگ ژٕ تِتھَے کٲٹھۍ۔ پتہٕ فرماوان، الذی لا یوقظہ، اور أمِس چھُنہٕ کٕہٕنۍ تہِ ہٮ۪کان بیدار کٔرِتھ، الا احب اہلہ، صرف یُس یِمو گرِکیو منٛز أمِس ساروی کھۄتہٕ زیادٕ ٹوٹھ آسہِ۔ ٹوٹھ آسہِ۔ یعنی گرٕ واجہِ۔ بے شک۔ یُس أمِس ساروی کھۄتہٕ زیادٕ ٹوٹھ چھُ آسان، بے شک، یا أسۍ وَنو یہِ گرِکیو منٛز أمِس ساروی کھۄتہٕ زیادٕ ٹوٹھ چھُ آسان، سُے ہوت چھُ ہٮ۪کان أمِس بیدار کٔرِتھ۔ سبحان اللہ۔ اور یُس یہِ مہرنہِ ہٕنٛز مثال آیہِ دِنہٕ حدیث پاکس منٛز، اتھ متعلق چھُ محدثین عظامو اتھ شرح تہِ کوٚرمُت، یتھ اندر اسہِ حضرت نعیم الدین مراد آبادی رحمۃ اللہ تعالیٰ، یِم چھِ فرماوان کہِ، فرماوان، بزرگان دین کے مزارات پر ان کی وفات کے دن زیارت و حصول برکت اور ایصال ثواب کے لیے سالانہ حاضری ہونے کی عرس کہتے ہیں۔ ان تمام، پتہٕ فرماوان ییٚتھس گۄڈٕ ییٚتھس حضرت علامہ امداد اللہ مہاجر مکی، یِم چھِ فرماوان پننِس، یِمن چھُ مشہوٗر اکھ تصنیف، اکھ کِتاب چھُ ناو، الحمدللہ سۄ چھِ اَسہِ نِش تہِ موٗجوٗد، یعنی کِتاب چھُ ناو فیصلہ ہفت مسئلہ، یہِ چھِ اَسہِ نِش تہِ موٗجوٗد۔ یِم چھِ اتھ منٛز بیان کران کہِ لفظ عروس ماخوذ اس حدیث شریف سے ہے، نم کنومۃ العروس، یعنی بندہ صالح سے کہا جاتا ہے کہ عروس کی طرح آرام کر، کیونکہ موت مقبولان الہی کے حق میں وصال محبوب حقیقی ہے، سبحان اللہ۔ اور اس سے بڑھ کر کون سی عروسی ہے؟ صحیح حضرت۔ یعنی تِم تہِ چھِ اتھ منٛز یہِ بیان کران، چونکہ ییٚتہِ چھُ واریاہو محدثین عظامو اتھ پٮ۪ٹھ کوٚرمُت، اوے چھِ علماء کرام فرماوان کہِ یہِ ہسا چھُ امہِ حدیث سۭتۍ واضح ثٲبت کہِ نبی کریم صلی اللہ تعالیٰ علیہ وسلم فرموو کہِ أمِس چھُ یِوان وننہٕ، یُس مومن چھُ آسان، خۄداے سُنٛد ٹوٹھ چھُ آسان، أمِس چھُ یِوان وننہٕ، "ہے، شۄنٛگ سا۔" یہِ ہسا تِتھے پٲٹھۍ یِتھ کٔنۍ مہرِنۍ چھُ شۄنٛگان۔ بے شک۔ لفظ عرس چھُ اتھ اوے وٕچھان، یِمن تہِ چھِ اکھ خوشی، اکھ شادمٲنی امہِ ساتہٕ آسان کہِ ییٚمہِ ساتہٕ یِم اتھ امتحانس منٛز کامیٲبی چھِ گژھان۔ اوے چھُ بزرگانِ دیٖنن، یِم چھِ کامیاب گژھان، یِہنٛدِس عرسِ مبارکس، وفات ہٕنٛدِس دۄہس أسۍ عرس ونان۔ تہٕ مگر چھُ اصل بُنیاد امِچ شرعی حیثیت امی حدیث کِس بُنیادس پٮ۪ٹھ۔ بے شک، جزاکم اللہ احسن الجزا۔